يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحد من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم إذا تزوج العبد فقد استكمل نصف الدين فليتق الله في نصف الباقي أو كما قال عليه الصلاة والسلام صدق الله وصدق رسول النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم احفظنا حاضرين والغائبين، اللهم اغفر لنا حاضرين والغائبين، اللهم ثبت أقدامنا على صراط المستقيم، آمين برحمتك يا أرحم الراحمين. أما بعد، انتهائي معزز حاضرين الكرام، السلام عليكم ورحمة الله وبركاته. الله تعالى سند فضل احسان سيس يات بابركت مجلس مزمنكس مجتمع سبديمت يات بابركت مجلس متعلق نبي محترم صلى الله عليه وسلم فرمان چو آلينو حازن نکاح نکو کرو سب بازر دپوٹ اعلان اعلان کرو ام موجوب تاکہ يوزن لڑک جہانگیر سب چو تندین سائنی دوستان ترشدار لگ پتا ام سن نکاح سب جو لواز دنی واس اندر اور تیز بچی شو ناو ارم جان سچے ریاض آمدن بچی یتے پنڈ گسی ارم جانین سائنی یسن تا ہم سائن پتا تا رشدار ہم پتا لگیں اہند رشت سب جو سندو شرمالس اندر جہانگیر سب چی من ناو تیم سے سب جو نکاح تاکہ انسان اس گیسن کا غلط شکوک ذہن اس اندر کے دویم چو یہ موجب اعلان کرو نکاح چو اسلامی معاشرش بنیاد یعنی فاؤنڈیشن کن چھے امک سون معاشر چھ مسلمان ہن معاشر مگر اسلامی معاشر چھن کی سون معاشر چھ زیادہ مشتمل یعنی سائنس سوسائٹی ازن چھ کشیر من چھ مور دین 60% مسلم مز روزن مگر اگر جموں کروس انکلوڈ ادروائز چھ مور دین 80% 90% آلموسٹ تو یم سوری مسلمان چھ روزن یت معاشر مگر مسلمان اسلامی معاشر چھن کی یوزن کن چھ آسن یہ چھ دون نفوسن ہندی پیدا قسمز یمن یسے وجودس یعنی زن نفر یم ساتن یمن نکاح چھ گژھن تو اخ فیملی چھ بنن زور گھر یل پتہ یکوٹ نزدیک نزدیک روزن اتھ چھ محل ونن اور زور محل یا پانچ دہ محل ہیکن کن اکس گامس مز ست واریہ گام یم اکی طرف آسن تتھ چھ ونن بلاک یا ایریا ونن تو واریہ ایریا رلت ملت چھ بناون پتہ تحصیل اور تحصیل ز پانچ چھ بناون پتہ اکس ڈسٹرکس واریہ ڈسٹرک چھ بناون پتہ اکس سٹیٹس اور واریہ سٹیٹ چھ بناون اکس کنٹری واریہ کنٹریز یم اکی طرف آسن بناون چھ سب کانٹیننٹ تم سب کانٹیننٹ چھ بناون کانٹیننٹ الٹیمیٹلی اٹ لیڈز ٹو دی فارمیشن آف ورلڈ پتہ چھ بنن دنیا بھر بنیاد چھ یہ کن آسن اس لیے یوتاہ یہ مضبوط آس کن تیوتاہ ہیکو عمارت کھڑا کرت سون یہ دین چھ آفاقی دین یہ چھ الحمدللہ یونیورسل تو رحمتک دین چھ یہ ام اعتبار گژھ سن کتھ تہ آسن یونیورسلی ایکسیپٹڈ یم اعتبار سن کتھ گژھ آسن لاجکس پیٹھ مبنی یہ گژھ نہ آسن اللہ تعالیٰ بچین عقلی خلاف کتھ کی اخلاقس خلاف کتھ کی تاریخس خلاف کتھ کی تو بس گوڈنچ کت ون عالین حاضر نکاح نکو کرو اعلان اور تریم کت نکو اعلان یم موجوب کرن چونکہ معاشرس من چھ یت اخ سنس معاشرس من پرابلم یہ سب دی مز یہ یمس بچی نکاح تو یت گھرس نکاح تو یہ انہ رشتہ دار پیون کر تلن ترا حالانکہ اسلامی معاشرس من سی معاشرہ ذمہ داری اکس فرد سن یوت ذمہ داری یہ کنسپٹ بی ریوائو کرنے خاطر گئی سارے لگن پتہ یہ مسجد سے تعمیر کرن تو پور گام چھ سادن اور مسجد ہند نقصان چھ پور گامس بسن سون نقصان مسجد چھ رچ آسن یوتھ مسجد گام شان آسن اور یوتا گامس من بچی آسن دین دار اور یمن آس رت پاٹ جوڑ گس یمن ژھانڈن سو چھ گام رچر آسن گام دین داری ہن انڈیکیشن آسن تو بس عرض کرن تاکہ سرسی ماخرس لگ پتہ مے کیا ذمہ داری ہمسائس لگ پتہ دکاندارس لگ پتہ کاندرس لگ پتہ یا اتھے پاٹ ڈرافٹ ڈاکٹرس لگ پتہ انجینئرس لگ پتہ مے کیا امہ حوالہ ذمہ داری امہ کن حوالہ کیا چھ مے ذمہ داری اللہ تعالیٰ ترمز تو بس عرض کرن اخ چھ ون عالین حاضر نکاح وجعلوا فی المساجد
امیک اہتمام اگر چلو مسجد پاکس مز کرو تاکہ توتین تم لک تم زن رشتہ دار آن گھر سے کی مگر یتھ تم بوزن اکہ معاشرے بنیاد ترا تم تادن اکہ نت بیرنگ سادن تم تو بہرحال گھرس مزہ نکاح یو نکاح حوال اخت کر بہ یہ تلق اخ حقیقت سان معاشر ساری عبادتوں من یہ عبادت یس قرآن کریم تفصیل سان بیان کرم وقت عبادت سے نماز تہ قرآن کریمس من شیٹ کھت زیادہ ربیع الاول تذکر کورمت اقیم الصلاۃ واتو الزکاۃ مگر ام نماز تو زکات ڈیٹیل ہچنے ٹاٹ نبی صلی اللہ علیہ وسلم اچھ حاج وچن ڈیٹیل ہچنے ٹاٹ نبی صلی اللہ علیہ وسلم نکاح واحد سا عبادت یم پور ڈیٹیل کر قرآن نے بیان مگر نکاح کے حوالے چھ نہ یت سینسٹو کی ون تائم از یمو حاج اس کورمت یا عمرہ یا یمن وار کر اللہ تعالی یسن سارنی یم ساتن زیارت بیت اللہ کرنے خاطر انسان نیر یا گھن عالمس نش مفتی صبس نش یا یم کورمت حجا عمرہ دپان چس مے گھن ور لچھ وٹ کھسن نس بہ گوت کی بہت ان پڑھ مے گھا وت ہاؤ زبردست فکر آن پہ وانا شپین یا کن جائیں امیک آمت کیمپ منعقد کرنا یہ تور گھن توت چھس اطمینان یعنی کہ توت پنس امس پن مول صاحب دلس بہان توت گھن نا بہت رات دمت مگر مہنگا سوری سمجھ کی سمجھاو تو یہ گھن ور لچھ گھن مے وٹ نکاح حوال کم کور تو لڑکہ کوشش کران بہ وچھا سورہ مجادلہ کیا سورہ نساء کیا تاکہ بہ وچھا مے کت پاٹھ پیش یون پنس شوہرس شوہرس تریا فکر مے کت پاٹھ یون پنہ کور نہ مولی صبس نش گھن اور نہ گرکی ونان شرین تہد نکاح کیا وقت گھن ویو کس اگر نی عربی گھو یاد کی تو اردو پہ ترجمہ گھو تہ پتہ آن کیا کیا نا کر امہ حوالہ سے سنس معاشرس من غفلت اچھ باسان نکاح گو نکاح پور تو رخصتی کر حالانکہ یہ بڑ ذمہ داری اخ اور تمہ ذمہ داری ہند آمت یمن آیہ مبارکن مزہ بہترین پاٹ یہ سا یہ تشریح کرنا اللہ تعالیٰ سے یمن آیتن ترے آیہ مبارکہ یم چھ پڑھن محض ثواب موجب یوت کی قرآن کریم اخ آیت پڑھنا زیادہ ثواب اکس لفظ ترہ نکی مگر اچھے صرف ثواب موجب یوت پڑھن بنیادی طور سے رخصتی برہ بوزن کور تو لڑکے تم کت تھی یاد تھان یہ کرن یہ کرن کیت پہ پکن یت پہ پکن کی اگر اس صرف پڑھا ثواب موجب یا برکت موجب اس پڑھا سورت الفاتحہ اتھ چھ آمت ون ام القرآن یہ قرآن موج سورت الفاتحہ فتح گوڈنک سور اس پڑھا سورت الاخلاص اتھ چھ آمت ون سلسل قرآن ون تھرڈ آف دی قرآن اس نہیں پڑھن کی یا اس پڑھا سورت یاسین قلب القرآن قرآن دل سے چھ پڑھنے اس پڑھا سورت الرحمن اور یعنی رحمان گو ماہرین قرآن کریم اور اصول قرآن اچھن سے پڑھن کہیں اچھ پڑھن یہ ترے آئے مبارکہ سورہ نساء آیت سورہ آل عمران آیت سورت الاحزاب آیت تاکہ یمن دون یہ ون تہ کیا ام پہ ذمہ داری عائد سپدن بیم پہ تہند ذریعہ یمن دون نفوسن ہند ذریعہ یمن دون بچن ہند ذریعہ کیا امجیٹ رلیٹو یعنی کورِ ہند زن مول موج بوج بن تم کیا ذمہ داری تو یم لڑکہ سن تم کیا ذمہ داری امہ موجب امپورٹنٹ اصالتن نکاحس فضیلت وکالتن نکاح کھوت تو سنس معاشرس مجھے رخصتی آس کی تمہ سات لڑکے یون کی منچان یہ حیا الحمد للہ یہ رت چیز مگر بہرحال پہ یہ امہ سات ان مگر آئی اصل ام سی پہ کات بوزن یس کیفیت لڑکس تو کور تاری سہ نہ تہہ تہ مے تک اصل تہذی زندگی بدلونی آم سات تو بہت عرض کر نکاح حوالے زن گوڈنچ آیت سے یہ آیت سمجھ برہ ون بہ تھی سورے رومچ آیت تمہ سر فکر یہ کتہ بڑ عبادت تو اس کتہ پہ امہ حوالہ سینسٹو بن اللہ تعالیٰ سے سورے رومس مس پڑھا ومن آیاتی ان خلق لکم من انفسکم ازواجا لتسکنوا الیہا وجعلنا بینکم مودۃ ورحمۃ ان فی ذلک لآیات لقوم یتفکرون اللہ تعالیٰ فرماون میانہ یم نشانی سائنز آف اللہ یم زن آسان تم رب سند پرافٹ سمجھان اللہ تعالیٰ سند امبیا تم سمجھان اور کیا رت انسان کن کن ساتن خدا صبن کا نشانی سمجھان مثلاً آسمان پھر ور خدا صبن نشانی سون دل دڑکن سانہ اجازت ورائی کر دلس تھا ما دڑکن ز کہیں یم سات یہ رکہ پہ زن ون انسان بہ کرا بیہ اک لٹہ یہ کر تمنا کرے کت کر پہ تمنا یعنی یہ دل سنس کنٹرولس باقی نماز لج ون اس نماز دوران تین خبر کتنے خیال آمت تک پنس کنٹرولس مز انسانس کی تو بہت عرض کر اللہ تعالیٰ فرما نکاح تہ میانہ نشانی مزہ نشانی ومن آیاتی ہی اور میانہ نشانی من یہ نشانی ان خلق لکم من انفسکم ازواجا لتسکنوا الیہا مے بنوت انسان سن جوڑ انسان اندر تاکہ انسان سن جوڑ بنو نہ فرشتوں مز نہ بنو جناتوں مز کیازی انسان سن ایموشنز انسان سن احساسات انسان سن جذبات انسان ہی سمجھا اس لیے انسان سن جوڑ بنوم انسانو مزے کمہ موجوب تاکہ یمن کرن سکون حاصل وجہ نو بینکم مودۃ ورحمۃ اللہ فرماون
بہترین کتھ فرمان اللہ سبحان فرماون یتھے دون بچن پتہ چھ لگان زِ سون نکاح سب دی پان ون اللہ تعالیٰ فرمان بہس یمن دون بچن کرن عطا وجد بینکم مودت و رحمت بہس دشوانی بچن ہندس دلس من محبت تراون تو رحمت تراون محبت کس بنیادس اوتام اجنبی اوتام چھ پائی نہ بچی شرمال گژھ میون نکاح نہ جہانگیر سوئی پتہ میون نکاح گژھ لوز دین مگر یتھے یہ گژھن چھ اللہ تعالیٰ چھ امہ پتہ ہندس دلس من اکس بیس من محبت تراون اور اللہ تعالیٰ سن وچھ کیا چھ سنت فرمان اللہ سبحانہ تعالیٰ محبت کس بنیادس پہ چھ باز پان ون اکس بیس دھیان تھاون پانچن ورین شیٹھن ورین بجرس من چھ بڑ باز دھیان تھاون رحمت کس بنیادس پہ یا دنیا من چھ عجیب اکھ اللہ تعالیٰ سند اخ سنتا زی ات محبت چھ یہ کشش آسن امن دو نفوسن اس پت اللہ تعالیٰ بچ چھ کرن عطا یوتن یم چھس محبت کرن تیوت چھس نان تہ بڑ بب کرن تی چھس کرن ماتا مالی تی دیکھس ہم کرن ماں ماس پپ یم سری چھ محبت کرن ات محبت سے چھ اوے گژھ نکاح آسن رضا مندی سان یت من محبت برکت آس تو گوڈنچ کتھ اس میں یہ مانن دویم کتھ اس میں مانن چھ یہ چھ گوڈنچ آیت ات مز اللہ تش فرمان یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحد اللہ تش فرمان زی اے دنیا کے لوکو تو کریو تم سرب سن تقوا اختیار یہ میں پد کر ایکس نفس واحد اس نش اک نفس واحد مراد چھ حضرت آدم علی نبینا علیہ الصلوۃ والسلام ایو مطلب گو میٹیریل چھ کنی وخلق منها زوجا ام سی نشا کو جوڑ بناونا یس میت حضرت آدم علی نبینا علیہ الصلوۃ والسلام اس بناون اس رب استعمال کر سو میت چھ خاتون مست استعمال مس کرنا میٹیریل چھ کنی ایم اعتبار گو یہ چیز زی نش مرد شو خاتون ورے نش خاتون شو مردس ورے گونیش کا دویم کا میٹیریل چھ کنی سورۃ المؤمن اس مچ نکتا اس کہ ولقد خلقنا الانسان من سلالۃ من تین اد گار میں چھ اللہ تعالی بنو اللہ تعالی تکیاز جی کیا چھو مطمئن میٹیریل چھ کنی بعض اوقات چھ گارن مز یہ چیز سپدن اگر گری کانس چیز اتھ لگنی کی مثلا آج کن چھ موقع کن چی لگنی اتھ کی بعض اوقات چھ مرد کرن بیزی خاتون فکر چھ تن تو کت میسی بنایو خدا ہے کن چیز چیز چھ کوئی شی اتھ لگن کی یس چیز یتس تھاون اسلام کور منع یا کوئی ساتن چھ کوڑی بچار مال نی پھیرن واری زیاد پت چھ نہ وابس مز فرصت آسان کوئی سات کی یہ تم پائی چھ نی مرد کر سخت میسی بنایک یمن چھ احساس کی اسلام کور منع دپ نہ میل چھ کنی تہ دشوینی البتہ امہ پتہ ون نفس واحدک چھ مراد یہ چیز زِ جسمانی ساخت چھ الگ الگ میٹیریل چھ کنی جسمانی سٹرکچر چھ الگ الگ کام چھ الگ الگ سورۃ النساء میں اللہ تعالیٰ فرمان الرجال قوامون علی النساء بما فضل اللہ بعضهم علی بعض وبما انفقوا یہ بہترین کا زبردست کا چھ الرجال قوامون على النساء بما فضل الله بعضهم على بعض وبما انفقوا من اموالهم فالصالحات قانتات حافظات التا فرماون مردس بخش میں کینسن معاملن مس فضیلت خاتون کو زیاد یعنی مرد بنو میں جفا کش ایم چھ سون حرام مردس چھ پھر سون حرام کتے تے حالاتن خراب کتے تے حالاتن خراب اگر راہ کیو جانوری کان یا انسان سی شکل مز کان ظالم جانور دروازہ تران گس مرد نیرو نہ کی خاتون تے کہ جی زو کھو زیاد چھ قیمت اسمتس اور سنت معاشرے میں بعض اوقات یہ گسن خاتون دروازہ تران مرد سن دروازہ تران کی حالانکہ یہ صفت تو رب مردس کئی بنو یہ کہ یہ حکمران یاو گھر تو سری اتن آلن کئی مراد گو چھت یم تے نبر معاملات آسن گکن شڑن تے گسن پتہ لگن کہ معاملات کم چھ نبر یہ گس تھون پروٹیکشن یمن کرے یا بون کئی کو یہ چیز زی باغک معاملات دکانک معاملات یہ گسن مردس ہی پتہ آسن وبما انفقوا من اموالهم اور مردس چی فکر تھاون تم چھ پنہ خطر تہ کمان پنہ جوڑ سن خطر کمان پنہ بچن خطر کمان یعنی کماونش یس زن ذمہ داری ستھو ربن مردس پتہ یہ مزور آسیا دکاندار آسیا ملازم آسیا یا پن باغ آسیا ربن تھون مگر امس تھون ذمہ داری خاتون کو ذمہ داری تھو فس صالحات قانتات حافظات پس خاتون گس آسن صالح قانتات قانتات مراد گو یہ گھر بڑ زیٹ زیٹ مز سجد کرن واجن قانتات ونس ایکچولی امس گھس آن صفت صبر تو صفت شکر اگر امس ارم جانس یہ لوز زانی کھت کانیامت آس تی رچ شرمالس مز یہ گھس مالن ون الحمد للہ فلن چیز اس یہ کھت بہتر ام سی مالن بڑ سکون یہ چیز کمی آس تم دن پہ مالن ون ام سی مالن روزن واری فکر صفت شکر تہ گھس آن صفت صبر تہ حافظات یہ گھس آن حفاظت کرن واجن مردس پتن ات گرس تہ
پنس اسمتس تی اور تریم اہم ترین چیز بقول علامہ اقبال علیہ الرحمہ بطول باش پنا شواز اثر کہ دراغو شبیری بغیری دمن امس پائزی بچن تیرچہ تربیت کریں اینڈس کوشمنز گش ست تربیت گسن یہ گسن اللہ تعالی بچین ڈراما وچھن وچھن دو دن کے یہ گسن اللہ تعالی بچین بدل کان چیز وچھن وچھن دن دو کے یہ گسن دبن علامہ اقبال بطول باش پنا شواز اثر کن پر تھائی تو پانی کوئی پانی بین تھائی تو زمان کے فتنوں نش دور دیو کا حضرت حسین اس حضرت حسن سے نفرت یہ اس امت سے مصیبت مز نے بر کریا اس من زخمن اس مرہم کریا تو یہ ایمس کام پوچھ ایمس کام اگر وین دو بس مرد خاتون جو برابر دیٹ از فیمینزم دیٹ از نوٹ اسلام فیمینزم گو مرد لوگ جینز خاتون لائک جینز مردن کو مستس کاٹ خاتون دی کر کاٹ مرد راو کالو نو کالو نو خاتون دی نیل کالو نہیں یہ کیسے نہ شون اسلام کی ہاں پانی حقوق دیت اسلام علی مس الگ مردس الگ شوق چھنہ ایکس بیس ورائی کین مگر نش کم پائی خاتون نش کم پائی مرد گوڑنش کتس میں یہ وانے نفچ واحد جو ترین چیز اشتاون وحدت امہ وحدت امہ گو ایس گیس پور امت تصور آس پور امت تصور کہ ایس گیس آسون پور دنیا کیم لکشش خدا سبن آیال اللہ خلق و عیال اللہ بلکہ قرآن کریم میں سورہ تغابن اللہ فرمان ہوا لذی خلقکم فمنکم کافر ومنکم مومن واللہ بما تعملون بصیر اللہ تعالیٰ نے کہ سری لکھ پاد اور یہ ملک مجھو زکسم آخ چی ایمان انوال یعنی اقرار کرن والی فرما بردار بی آخ چی انکار کرن والی یعنی غیر مسلم این مطلب آخ چی امت دعوت بی آخ چی امت ایجاب ایکش دعوت دین بی ایکش قبول کرمز قبول کرن والی شو پانو مقام پرزناون تیل ایک سو بیس نام دعوت دیت اور پتہ یہ امت مسلمہ تقسیم کرن حنفی شافی مالکی دیوبندی بریلوی اہل یہ گو امت مسلمہ پر ظلم کرن یہ مسلم بس پتہ اس حنفی الحمدللہ شافی مگر یہ گیس دعوت دن حنفی شافی مالکی بریلوی دیوبندی اہل دیسی جماعت اسلامی اکنک کے یہ گیس بس اسلام اس کن دعوت دن خدا اس کن دعوت دن پتہ مسئلہ کن یت پر عمل کرتا پر مبارک پرواہ چونکہ تو بس عرض کرن تو اس خدمت اس مزید کا فرمان اللہ سبحان نفس واحد چھشنان اگر دنیا کس کو نکار نہ نسمس انسان سے پریشینی ایس گیس آسم تین خطر نرم دل نرم خدا یا یہ انسان کرن پریشینی من جابا اگر یہ پریشینی اس میں مسلمان اس تیر گیس لازمن مین جائنی ماس ہفتہ سمجھ اگر ادھر گا سی لازمن امد تصور شیئر ہے یا اس فلسطینوک نب لکوٹ بچے چورن دون شنگرین بیت گیس دون گنگر نندر لاؤوئی اگر وہ برابر آئی نندر میشن کا حق بنن بتو آت تھوت تکیز اور وائن اللہ تعالیٰ سن توب یہ گیسن دعا قبول کی اگر کان گرا اس کشیر مز یا اس بچور روشت بات کھاون میں آئی حیث سن زاک خبر کی میں کھن کوئی حق بنا مون خدا اس میں کر پھلن چیز آدھا تکیز بکشن امت کو حق ادائی کرن دل کی تو بس عرض کرن تو اس خدمت اس مزی کا فرمان نفس واحد چھشناون اگر لوز دین اس مز پاگا ام ساتھ رکھ سے دی گیسی نکاش شکر سن سائیکال جگلی تیمز ام ساتھ ان آرڈر کا چھے گسن وائن یہ حاضی ہے یہ تیس خوشی شرمال کے ساتھ میں شریع گسن جہاں گر سن گرس مزا اس کان گام اللہ تعالیٰ بچین یہ گر گیس ڈوک دن دا ام ساتھ نفس واحد چیہ ہے چیزے شتاؤں و خلق من حضا و جہا ام سے نشا ام سن جوڑ بنا قرآن کریم اس من چھن کنی شا یہ کور کچ سائی بنا احادیث مبارکن من چھ اشار میلے یا لڑکان تل بنا ایتا شی میں ذکر تو بس ایک پر کرو ایک دفعہ انشاءاللہ کور آئی بنا کھور پہ کور آئی بنا کل پہ کل پہ آئی بنا محترم ریاض صاحب تھی دھیان پریتھ کنس مالس پریتھ کنس مامس پریتھ کنس ماجہ بڑی بابس پترس یہ خواہش ربا سانی بچی گھس آسن یوت یہ گھس تت آرام دنیا اعتبار تھی آسن آسائش دینی اعتبار الحمدللہ یہ کھانا گناہ تمنا کی مگر عملن گھس آسن تیار کرت پن بچ یعنی دعا گھسو کر خدا امس تھا دنیا تہ بہتر تو آخرت تہ بہتر مگر عملن پز پنہ بچی خطر اس عملن یہ چیز ہچناؤن خدا سانہ بچی ہند ات یین تت گرس بکار یہ گھن تر گرس مز ایڈجسٹ دعا کرو رت رک واریہ رت رک دعا کرو اللہ تعالیٰ کرنے آرام بہترین دعا مگر عملن بچ کر تیار سائیکالجکلی چان ات گھن تر گرس بکار یل بہ تپر گھس تم گھن دعا آن کر چان حوال ین پہ چان بچی آئی یور الحمد للہ اس وان پہ آرام اخ کت یہ آئی نہ بنا کھور پہ تیز واریہ مل سوچان مے کور کور یا مے کور بین نکاح امہ پتہ گھس گھر سی باغ دور دن امس دن خاندار حالانکہ قیم بنو اللہ مون گڑے قیم بنو اللہ تعالیٰ مرد خاندار خاندار اگر خاتون بنے کن گرس یہ حاضی خاندار امہ گھر نظام درہم برہم گھس یہ گھس نا زہیں سوچن ہاں ون گھر اللہ تعالیٰ کرن تمہن پن سائے یہ گھر رود ہوئی بچار خدا کرنے پن سائے تو بیس دن اس تم مظلوم خبر گیری کرن توفیق اللہ تعالیٰ تو گھر تم کر تمہیں تو بہت وا دم کت
يكاد أسبوعاً خوار بتاعني بنان كه يثاين ماترم جاهنگر سمي طرف يمشي آ كام موجب شن نكاح كرن كه واري إن شين شيء بوطن كشير مز ناس غيره صاحر اسكور نكاح صاحر موجب شن نكاح كرن كه ناس غيره اس تنجي كمزوري اس خاطر اس كه اسكر اي موجب نكاح نكاح شيء كرن بني ترشيس الله تعالى سبحانه حكم إيش طريقة النبي صلى الله عليه وسلم كام شو كوار هندس فترة تسمج يلي رخصتي بعد 5 10 دقاسن وو دقاسن اگر نه كوار كاري كام كين يكاي سايكولوجيكلي بيمار أمي سوت بامبان أيجني بي. أمي شاف غارسمس كهانتي كارو إيباي سوت أمي كارو باز. مگر كاي مو يمشي نكاح كارن يتبعد يي ساموش. ماجيد من شيء كسر إبال كارن كاتو. ماجيد أيسي. الحمد لله طروي كش. مگر أيسي مو يمشي نما ماجيد بناو. إيش إبال تموجب. نكاح إبال تموجب. بعدش كام أمي كاسن سر بلا شيء يا. أمي كاسن يتس من باقي مظهر آسن. بل كي أي بناو كود لاركا إنتال. يش سينس ماشر سمن سو أخ وبا وينكس. موجود يس دور پس کرن يش جہل تگس بنیاس پر اش اکثر ون خاتون گئی حاجی چاہے سپن موج اس کوڑ اس بین اس خاندار نس پس من مگر کی تکے اس مش مردس اس ایرنی مردن خاتونن چ 12 پیر سفری بس یعنی بہ جوڑ چ اس لڑکائے مردس چ بہ و جوڑ حاجی خاتون مرد کت گئی اس سوت خاتون گئی حاجی بنیادی طور چ ات مزہ فلسفہ اسلام من اس گسن یہ کت ونن کی نس ٹوٹ نبی سسم زمن ماج تو اس کت پڑے کو من کوڑ چھوج بی می آئن ہسپٹ فٹ انگلش اس کت پر منو حضرت فاطمہ تو زہرا ہسپٹ فٹ انگلش اس کت پر منو اگ یا بال پائی دیگر اس منو نو اس بلا مزن خدا اس کی تخلیقی کر مرد بنے چھو خاتون بنائے حج حالک اللہ تش فرمان الذی خلقک کف سوا کف عدل فی ای صورۃ ما شاء رکبک نو اگ خدا ایمن پانی میں بہترین ایکن کت بنائی تھی اس کم گئی اس منو ست بنو تا کوئی بنی طور چھ فرمو ٹاٹ نبی سسم یس یہ لڑکن ہچ اگر ایم کوڑ یہ حجر پن پرزنو ایم چھ جنتک اٹھوے دروازے ال فرماون یم فرض نمازن اہتمام کور یم کوڑ فرض نمازن اہتمام کور ماہ سیام چھ روزن ہند اہتمام کور ایم پت تریم پنس اسمتس کرن راش چوریم پنی شاورس کرن اطاعت دبن اطاعت مطلب گون کہ یہ کسن کہ سجدہ مگر یہ روز لڑکن ہن پڑھت پنج جکت شاورس نبر نیر نکی یوت تہ گژھن ہمسائے سن گڑ میں اجازت بگسا کنا مش مالن گسن ساور نی اجازت وارن کی یعنی یتی کیا کاری شاور سے اجازت فرمان یس خاتون یت حالس مز گزری یس نماز پڑھن روز تھاون یس پنس افتس رواج کر تو شاور سن مارن وز رواج جند کے اٹھ دروازے میں پر خوش چھس تپری اس تے پاج اس حجرس کرے رہے مرد سا ون زی یس یہ حجرس پر پن یہ کرن سود کرنے کوشش کی بلکہ حجرس یہ چاہتا تھا کہ نرمی سان پیش یون فرمان تہ مسم بہترین چھ تہمس سو من احسن خلقه يمزن اخلاق رت اس وقلق لي ازواجه سرك بهترين يوس پنن جوڑن سي رت اس ان يش بالانس کت پچ کرم گوڑنک حق چھ اس سارنی اللہ تعالی سن گوڑنک حق اس سارنی گوڑنک حق گوڑن دت لڑکن تے اس سارنی مرد خاتون گوڑن دت اس پرف کن کام کرنے وچ وچھن یت من چھ مے خدای رئیس کے نار رئیس گوڑن دت کس اس وچھن خدا سب چھ رئیس کے نار سو کوشت پاس اس سو آسیا گھرک فاصل سو آسیا معاشرک فاصل سو آسیا کن تنظیم فاصل سو گوڑنک چیز پہ وچھن زی خدایا اگر یہ بہ کرن دراس تو مگس میں ناراض گوڑنک چیز دویم حق چھ دشمنی بچن آسن پنن والدین ہن والدین ہن پاور ہاتھ نہ کی دویم چھ پنن والدین ہن حق اگر وے نکاح گو کوڑ چھ مے والدین ہن گوڑن دویم حق کی کوڑ چھ وے دویم حق پنی شاور سو یعنی اگر ایک نکاح برو مول تو موج پکار گوڈنیت ماج ہند آلو مان اگر بی پکار بی ماج ہند آلو تریم لٹ بی ماج ثویم لٹ مر سند آلو یوت نکاح گو کوڑ وی دمی حق پنہ شوہر سن تریم حق اسلام دن پنہ زوک حق دپان اسلام حق دیتمت کوڑ تو لڑکس تھی چنو پنہ خطر سہ جوڑ اس تھی ایمان بنانس مز کرو مدد اس تھی آخرت وت اختیار کرنس مز کرو مدد اس تھی رشتہ دار پرست بنائیو یعنی تیت جوڑ تلو چنہ یم سی تہن دین تہ روز محفوظ دنیا تہ روز محفوظ واری نکاح گھن پہ پٹھہ پرسن کی مامس پرسن کی ناراضگی گھن دپان تیت جوڑ چن زن کی اس تھی دور کرو پنن والدین نش ہاں الگ نیرن چھ بنا کی مگر والدین ست پہ کتھی کرن سہ گو مصیبت سہ گو تاوہ تو بس عرض کرن تہس خدمتس مز اللہ تش فرماون یہ بنو مے لڑکان تل اور ات دویم فلسفی چونکہ لڑکان آن ادر کن آرگن تمو من تم سی امپارٹنٹ آرگنس وائٹل آرگنس تمو من اخ آرگن یس دل ون دپان یہ نکاح بنان ڈال اکس انسانس ٹاٹ تم سن فرمو چونکہ وچمت
اسلامی بہار وین کی اچھن آزادی وشمس ایزا اس لیے چھنے گونا باسن گونا کی واریا گونا پجی پے مثال کے طور پر اسلامی معاشرس مز جس بالغ کور تو بالغ لڑکا اس اگر نے تمن گھر نکھوک طاقت اس کی تم شتل کرن نبی محترم صلی اللہ علیہ وسلم سن فرمان پر عمل تم روز تھا سن معاشرس مز زہی ونن بالغ بچس مول مش لگیو تو تھا روز تم اس طاقت دس گئے نفلی روز تھا اگر نہیں باہن جن تو تھا اٹھا گتا روز سیوامز گوڑ تھاکن تو اس کے تھاو باقیس نت چھو امت سود یا ما شاء اللہ شباب من استطاع منکم البا فلیت الزوج فائدم یستتو فالکم بسان نوجوان اس سرکن پیڑا سن بھیر اور تیم اس پانے کافت کرن جی ٹوٹ نمیس نمہ پیر گاو تو تیم اس نوجوان کافت کرن اور ہم دبن ہو اچھ لگن مز یہ پانے دربار کرن اس اوڑ اوڑ پھیرن ٹوٹ نمیس نمہ ونو یہ تیم اس نمیس نمہ پھیرن کالا یکن اوڑا ٹوٹ نمیس نمہ ٹوٹ نمیس نمہ کر گیوڑے سلام اے معاشرے کے نوجوان یہ تو سکون ساڑا جو سنا کہنا سرکن پیڑ بیانس کے بال پائے دیگر اس کے زمانے میں موبائل اس پر فیس بک چلانے سے چھن سکون کی تک اس قران میں چھن لکھتی تے چھ خدا سن ذکر سے یا صحیح سکون ترس نبی سن پر درود سوزن سے سکون ہاتھ میں چھن سکون کی پر اگر تہ مس طاقت چھ باہ ہک سکون نکا تے اس تو نے اچھا رہے تو شرم داس کی حفاظت اگر نہ چھ تو طاقت کی سرکن کو چھ پھیرن فالکم بسوم تے تھی روز تے اس تو نے اچھا رہے تو شرم داس اللہ تو فرمان یہ بنو تے تو ہن کر ڈال اگر فائلم یسری فائلکم بسوم فائن ہو نو وجہ یہ بن تنگر ڈال یہ بچا ہوتے دبن نکاح باب گس آسن یہ یزن کوڑ چھ اگر ا لڑکس کن غلط خیال آو یہ لڑکن گس کن غلط خیال اس اندر دین آسن دل اس مس کے اتے پر لڑکس ان خاطر تے گس اس نیڈا یہ دل چھ چونکہ ام ساتن پگا ارم جان وار کر سدی بار لوز دل گھر ترائے تے گس وار کر جہانگیر سنس گھر اس میں شرما اگر نہیں سائیکالوجیکل تربیت ایسا گسن کے یعنی ذہنی طور کور تیار زیادہ اکہ سات پن گھر تر نیم لکٹ قیامت ام سات مالس ماج خطر بھائیس خطر یہ کور ام سات تک سر تم گھر یت مز اگر نئی کور پنہ تو بین پنہ سے وچمت نکاح گھن یہ کوتاہ کروشل ماحول چونکہ ون سائیکالوجیکلی مالس ماج تی پتہ گوڑے گمت یہ چیز تر تربیت گھن اخلاقی تربیت بیاکھ ذہنی تربیت بیاکھ مالی تربیت مالی تربیت یعنی مالی تیاری لڑکس کریں زیادہ کور کم پہم یعنی تم مہر پیان ٹھارن تم باقی معاملات پیان ٹھارن تو بیس گئی یعنی دوم تیاری پی کر اخلاقی تربیت حوالہ لکھن امام غزالی علیہ رحمہ کیمیائی ساتس مطلب دپان یہ تربیت گھن امس زیادہ بروہی پنچ وری یعنی یہ گھن مالس ماج تربیت سوئے تربیت تر پتہ تمس بچس تربیت تو بیا گئی سائیکالوجیکل تربیت یم سات یہ نیر یت گرس مز یہ مول موج پن سوری محبت وین گھن منتقل گھس بیس گرس مز اسلام فطرت دین کتا دپان امس کور گھس یہ لڑکن پہ مز بنانے یہ دلس نزدیک امس کور گھس تک یہ جہانگیر صوب دین محبت مال سن تائ سن تاج ہن تہ محبت گھس کمپنسیٹ گھن تو اس جہانگیر صبح فیملی سہ گھس امس کور دین عزت تو اکرام دپان یمس کور پن شوہر کر محبت اور لڑکہ سن گھر کرس عزت دپان تمس گام آ شہر آم بوزن بچار کی غربت آس یا امیر آم کہیں فرق پیوان اگر تم زنیام تو میلے اخ عزت اور بی ملس پنہ شوہر سن محبت اتنا خیال تھوان یتھ نکاح گو ام پتہ اگر لڑکہ اس بہان کچنس مز زیادہ کالس رخصتی بات چھ بہان کچنس مز گھر گھن دپان بہتر تک امس اخ ذمہ داری اخ یہ گھس اس وقت گزارن تمس سی وقت ات پہ گھن شرارت کھن کی گھر من یتھ نکاح گو ام پہ رت پچ گھن پہ دن نظ متام اس نکاح سہ کور ون خوش تہ کر نا سون اچھا کمزور مے ون تھی گوڑے اچھن زیادہ تربیت یافتہ کی لگان پانچ اٹھ وری سمجھنس اس رشتہ زوجیت کیا گو کلس پہ تو ات وغیرہ پتہ یل بہن تہ نیرن سہ گھن تیوتہ عزت سان زت دہ گھس اوڑ گھنٹہ گزارن پنس مالس ماجہ برہ کن یہ گھس پنہ خطر جنت زین یت نا یہ نیر بہن تک پہ یا مول اس ماج وچن یا بیاہ وت ٹن پنہ خطر لگ جہنم اللہ تعالیٰ بچے تہ گھس نا گھن تک ات آیت مجھے بتمت مان فرمان آو وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام الله فرماون بيتزو رشته رحم یاد کھوجو تت ذات سم سن وتق اللہ الذی تساءلون کھوجو تت ذات سم سن ناو ہتے نکو پیغام ہت چھو گسن یعنی نکاح کریو مگر ات مز تھیزو یاد تے اللہ تعالی سن قوانین کیا چھ یم تھیزو یاد ول ارحام رشتے رحمس کرزو قدر یہ نکاح بعد مول موج پوف ماس یہ حقوق گھن ہڑ اللہ دفر ان اللہ کان علیکم رقیبا بہت پریت کن چیز نگرانی کرن وول یعنی مراد چھ یہ چیز اللہ تعالی چھ وچھن اس چھ آمت یور محض یہ موجود دون نفوسن گھس ایمان نصب مکمل
مگر أتھ پٮ۪ٹھ اِنتِما أسۍ کَرو پَتہٕ یہِ حظ ایٖجاب قبوٗل تہٕ دُعا. یہِ چھِ واریاہ بٔڑ کَتھ. اَصٕل چھُ سٲنۍ نِیَت کیٛاہ آسہِ, اِنَّ مَا الْأَعْمَالُ بِالنِّيَّة. واریاہ اِنسان چھِ نِکہٕ کِس پروگرامَس منٛز یِوان ییٚمہِ موٗجوٗب مےٚ چھِ چیٖز ژور نِنۍ, مےٚ چھِ تَتہِ کیٛاہ کھیوٚن. اگر اِنسان آو نہٕ اَمہِ موٗجوٗب کیٚنٛہہ زِ نِکاح سۭتۍ چھُ گژھان دۄن نفوٗسَن نٮ۪صٕف ایٖمان مُکمل, اِزا تزوج العبد فقد استكمل نصف الدين, نٮ۪صٕف دیٖن چھُ گژھان مُکمل. دَپان اگر یہِ اَمہِ موٗجوٗب آو پَتہٕ کھیوٚن چیوٚن اَنُن چیٖز پَرواے چھُنہٕ کیٚنٛہہ, مگر اگر نہٕ یہِ اَمہِ موٗجوٗب آوہُے بہٕ روزٕ تَتھ مسجِد منٛز شریٖک یَتھ منٛز دۄن نفوٗسَن گژھِ ایٖمان مُکمل. مےٚ ووٚن گۄڈَے أسۍ چھِ مُسلمانَن معافی مگر اِسلٲمی معافی چھُنہٕ کیٚنٛہہ. اگر کٲنٛسہِ نِیَت آسہِ ہا یہِ چیٖز یہِ بہٕ آوُس نہٕ اَمہِ موٗجوٗب کیٚنٛہہ, اَسہِ اگر وٕنکیٚس یہِ بَدلاوٕنۍ نِیَت, اَسہِ سون چھُ رحمتُک دیٖن الحمدُاللہ. اگر کانٛہہ دۄہ جماعت کہِ نِیَت مسجِد منٛز نٮ۪ماز پَرنہِ, وۄنۍ آسہِ نہٕ جماعت أتھۍ, أمِس آسہِ سَلامٕے یوت أتھۍ, أمِس چھُ اللہ تعالیٰ لیکھان پوٗرٕ جماعتُک ثواب. یعنی اگر أسۍ وٕنکیٚس تہِ بَدلاوو نِیَت, رۄبا أسۍ آیہِ ییٚمہِ موٗجوٗب قیامتٕکۍ دۄہ دِ یہِ کَمرٕ گوٲہی. کیٛاہ گوٲہی دی؟ فرمان ٹٲٹھ نبی صلی اللہ علیہ وسلم بُخاری مُسلِم شریٖفَس منٛز تہٕ بُخاری شریٖفَس منٛز چھُ یہِ حدیٖث مُبارک. فرمان حضرت ابوٗ ہُریرَن فرمان قرأ رسول صلی اللہ علیہ وسلم حاضر آیا, اَکہِ دۄہ ٹوٹھ نبی صلی اللہ علیہ وسلم تَمہِ پٮ۪ٹھ یہِ آیت, یوم الدین تُہنٛدِ سۄخبار آو زِ زٔمیٖن کٔر قیامتٕکۍ دۄہ خبر نشر. اَسہِ ووٚنُس دوٚپُن ٹٲٹھ نبی صلی اللہ علیہ وسلم ییٚلہِ بوب زِ أمِس صحابی چھِ وَنان یہِ کِتھ پٲٹھۍ کَرِ زٔمیٖن کَتھ, تدرُن ماخبارا, یورے فرمٲیِتھ تۄہہِ چھُوا گُمان یہِ زٔمیٖن کِتھ پٲٹھۍ کَرِ خاص زِ زٔمیٖن کِتھ پٲٹھۍ کَرِ کَتھ, تۄہہِ چھا اَمیُک گُمان؟ فرمٲیِس اللہ و رسول عالم, نہ حظ خۄداے زانہِ, خۄداے سُنٛد رسول سُنٛد زانہِ. فرمان چھُ ٹوٹھ نبی صلی اللہ علیہ وسلم, فرمان چھُ فاین اخبار ہا, بَس یہِ زٔمیٖن کَرِ قیامتہٕ دۄہ خبر نشر. انتشد علی کُلہِ عبدٍ و عمدٍ, یِمن پرٛٮ۪تھ کٲنٛسہِ مردس مُتعلِق تہِ پرٛٮ۪تھ کٲنٛسہِ خاتون مُتعلِق, بِما عملا علی ظہریا, مےٚ پٮ۪ٹھ کۄس عمل آیہِ کرنہٕ, عملا قزا و قزا, یومن قزا و قزا, کمہِ دۄہ کۄس کٲم کٔرٕن تہٕ کِتھ پٲٹھۍ کٔرٕن, کمہِ دۄہ کٔرنٕے نہٕ کٲمٕے. واریاہ چھِنہ سڑکہِ پَکان کٕہٕنۍ ذِکِر نہٕ کَران, وللہ چھِ مےٚ وٕچھمٕتۍ پنٛنیو چھِ واریاہ مُسلمان پَکان سڑکہِ, دۄہَس چھِنہٕ پَران پانٛژھ ہَتھ دروٗد تہِ کینٛہہ, دۄہَس چھُنہٕ اَکہِ ہَتھِ لَٹہِ اَستغفِرُاللہ پَران. یعنی مُسلمان گَرَن منٛز نٮ۪ماز پَرَن وٲلۍ, مےٚ چھِنہٕ وٕچھمٕتۍ تِم تِم کیٛاہ آسن رٮ۪تَس پَران 20,000 دروٗد. مطلب یہِ کٔمۍ بہٕ تہِ گژھِ قیامتُک کھڑا, نہ حظ یژھِ پَتہٕ ہنفی شافی یژھِ مولوی صٲب, یہِ کٔمۍ بہٕ تہِ گژھِ کھڑا قیامتٕکۍ دۄہ. اَسہِ چھا باسان یہِ گژھِ یِتھٕے پٲٹھۍ چھُ جنت چھِ بَکَل یہِ حظ یہِ مُشتاق کشمیٖری, اللہ تعالیٰ کٔرِنَس مغفر, دَپان جنت چھےٚ سرا یَتھ ؤتھی دروازٕ آسہِ, ییٚمِس خۄش گژھِ اَسہِ اور جنت زیُن موٗمِنو ٹٲٹھ زُو اولاد مٔرِتھ, یَتھ نہٕ زَن پیوٗش گژھِ پٮ۪ٹھ سُہ کَتھ روزِ حرم دٲرِتھ. ہے یوٗت چھےٚ سہل زِ أسۍ کَرو نہٕ پیغمبر صٲب دۄہَس پانٛژھِ ہَتھِ لَٹہِ تہِ یاد کِہیٖنۍ, پَتہٕ دوٚپ توتہِ چھِ أسۍ أمۍ سٕنٛدۍ اُمتی اَستغفِر اللہ. أسۍ چھا تیٖتیٛاہ پاک پیغمبر صٲبَس دۄہَس سَتہِ لَٹہِ کَران اَستغفِر اللہ, أسۍ پَرو نہٕ ژورِ ہَتھِ لَٹہِ تہِ اَستغفِر اللہ, کَم سے کَم توتہِ گژھِ مُسلمان ہَتہِ لَٹہِ پَرُن سُبحان اللہ بہتری, سُبحان اللہ لذیٖم, ژوٗرِم کٔلِم, پوٗنٛژِم کٔلِم, ترٛیٚیِم, یہِ گژھو أسۍ پَرٕنۍ. أسۍ گوٚو کَم سے کَم قۄرانٕکۍ کیٛاہ آیَت وِرٕد کَرٕنۍ, شۄنٛگنہٕ وِزِ وَتھنہٕ وِزِ, تیٚلہِ جِناتَن ہٕنٛدۍ اثرات مۄکلٕنۍ تیٚلی. ییٚتہِ چھا کَم بٮ۪مار آز یِمَن ہیٚمہِ حظ کٔرۍ سحر ہیٚمہِ حظ کٔرۍ یہِ, ییٚلہِ نہٕ أسۍ تِمَن سُنتَن پٮ۪ٹھ عملٕے کَرَن یِم زَن ٹٲٹھۍ أمِس تِم ہیٚچھنٲے. بَس بہٕ کَرٕ یَتھ کَتھِ پٮ۪ٹھ اِتِفا, اللہ تعالیٰ اِنَّ اللہ کَنَ عَلَیکُم رَقیٖبا, اللہ تعالیٰ چھُ دھیان تھٲیِتھ پرٛٮ۪تھ کُنہِ کَتھِ. ییٚمہِ ساتَن پَگاہ اِرم جان تور گژھِ, أسۍ چھِ ییٚتھَس موٗجوٗد, أسۍ کَرو پَنٕنۍ نِیَت یہِ خۄدایا أسۍ تہِ آیہِ وٕنکیٚس قیام تہِ تُلزِ اَسہِ یَتھ مسجِدِس منٛز زِ أسۍ آیہِ دۄن بَچَن اوس نٮ۪صٕف ایٖمان مُکمل گژھان نِکَس, رۄبا اَسہِ تُلزِ ایٖمان والہِ اَتھ مسجِدَس منٛز. تہٕ دوٚیِم چیٖز چھِ یہِ چیٖز ریسپانسِبِلٹی یِم زَن آسان چھِ, سۄ گٔے یہِ کَتھ زِ کِچَن محفوٗظ تھاونہٕ خٲطرٕ چھُ واریاہ ضروٗری, ییٚمہِ ساتہٕ مےٚ رُخصتی گژھنے جہانگیٖر صٲبَس تہٕ یہِ حظ یہِ أمِس اِرم جانَس پٮ۪ٹھ پانہٕ ؤنۍ کَتھ کَرٕنۍ تہٕ سورُے مُجاہدُلُک ترجُم پانہٕ ؤنۍ پَرُن, پَتہٕ وٕچھُن زِ کِتھ پٲٹھۍ چھُ پیش یُن. کِچَن گوٚو محفوٗظ, پوٗرٕ گَرٕ چھُ محفوٗظ گژھان. أکِس مَجلِسَس منٛز ہٮ۪کو نہٕ یہِ سٲری کَتھٕ بٲیِتھ, مگر مےٚ چھُ تَمنا زِ سٲنۍ سارے بیٚنہِ تہٕ بٲے گژھن وٕچھِنۍ سورُے مُجاہدِلہ, پَرنہٕ پَتہٕ چھُ تَران فِکرِ شوہرَس ییٚلہِ رٕتۍ پٲٹھۍ پیش یِوان خانٛدارٮ۪ن, شوہرَس چھُ تھَکُن ژَلان. اگر اللہ ٹوٹھ أمِس سَماو اَکہِ ساتَن سیوٚدُے ژاے اَندَر, اور چوٗنٛکہِ یِتھ پٲٹھۍ اوس نہٕ عمارت کینٛہہ بَنٕنۍ, حضرت خدیجہ کُبرٰی رضی اللہ عنہا فرمان میٛانہِ تاجدار مےٚ وَن تہٕ آز کیٛاہ دٔلیٖل چھِ, تۄہہِ گٔیوٕ شاید سلام کَرٕنۍ مٔشتی. ٹوٹھ نبی سَمدراے واپَس, تُہۍ وٕچھو سیٖرت نِشام وٕچھِو تُہۍ, ٹوٹھ نبی سَمدراو واپَس, پَتہٕ کٔرٕکھ اَسَلامُ علیکُم وَرحمتہ اللہ. أسۍ چھِنہٕ گَرِ آسان دَہہِ لَٹہِ, أسۍ کَرو نہٕ پانٛژھِ لَٹہِ تہِ سَلام, أسۍ زَن وٕنی کَران کِتھ کَرو بیٚیہِ. مےٚ یَنہٕ پٮ۪ٹھ مےٚ یہِ پوٚر پانہٕ کِتابہِ منٛز الحمدُاللہ, بہٕ چھُس کَران گَرِ سَلام, کوٗتاہ محبت چھُ گَرِ بَڑان. موج سَمجھ ژورِ لَٹہِ ژٕ اَنٕنۍ سۄ ڈول کٔر پَنٕنہِ ماجہِ, یہِ چھےٚ گۄنا, أسۍ مَنٛدچھَن بیٚنہِ سَلامٕے, بٲے سٕنٛز سَلامٕے. اَسہِ چھُ وۄنۍ شُرٮ۪ن گوٚمُت یہِ عادت الحمدُاللہ, اَسہِ شُرۍ تہِ سٲری اَژان یِتھ لَٹہِ اَژان سَلام. یہِ چھُ یہِ ماحول چھُ بَناوُن, اَسہِ اِسلٲمی معاشرٕ بَناوُن تَمہِ سۭتۍ, نَتہٕ ییٚلہِ بَچہِ وٕچھان چھِ آز موبایل پٮ۪ٹھ کٕم چیٖز, تِمے کَتھ آسان کَرٕنۍ.
أسك رياض كتب الإكتفاء أسك رب الدعاء أسمع الله تعالى سربا يمس رص يتمس كاتر بيني تيم دي سامجون بتوفي أو الله تعالى سمعه ربا أجر كان كاتا إس جمس تيس يزن يتمجدس لايك أسك سش ماني كام إلمي كواجه سيتي ماني نفسي بس أكرز ما تيم ما بمعنى خدا إس ما في وريم رتشي ذا تيم إس خدا سرني توفي سيد تيك إس خدا سرني توفي سيد هيك إنسان كارز كاتك بان هيك نكيرت إنسان كي إس كربو إيجاب كبر بات كرب الدعاء محترم رياض احمد